ہے، منٛگ خۄدا صٲبَس یا توسہٕ مٲدانَس کُن یِہَن ٹوٗرِسٹ، أسۍ تہِ گژھو آباد۔ أسۍ چھِ غریٖبی یورٕ سٮ۪ٹھاہ، یارٕ کارا چھُنہٕ کِہیٖنۍ تہِ، منٛگ خۄدا صٲبَس۔ ہاں، میٛانہِ خۄداے، سوزتَن کانٛہہ انگریز بَلایا، ییٚمِس پونٛسہٕ آسَن نِش۔ چلو ٹھیٖک، سوٗزِن خۄدا صٲب۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ Kashmiri, how are you? I am fine. What are you doing? ہے، یہِ کیٛاہ وَنان یہِ؟ وہ سمجھ نہیں آتا ہے۔ کیا کرتے ہو؟ ہم پتھر بھی ہیں۔ ادھر گندگی ہے۔ Sit down, sit down. نہیں، ادھر گندگی ہے، ہم نہیں بیٹھتا۔ ہے، کھۄنہِ منٛز رَٹے گا؟ ہے، کھۄنہِ منٛز۔ What is this here? Yeah. مجھے کچھ دکھاؤ یہاں۔ Okay, okay. یہ کون سی جگہ ہے؟ توسہٕ مٲدان۔ اٹھو، دکھاؤ کچھ۔ Okay, okay. ہم پیسہ دے گا، پیسہ۔ اوکے، دَپان۔ کشمیری لالچی ہے۔ Yes, yes. Okay. ہے، دَپان بہٕ دِمہٕ پونٛسہٕ۔ Honest man. ییٚمِس چھُ چونٛٹہِ بدلہٕ لٲگِتھ فِلپھا سُہ ٹایِم۔ ییٚمِس دِمہٕ کُرتہٕ سورُے کٔڑِتھ۔ What are you asking? ہاں؟ او، ییٚتہِ گُنڈٕے آسان، کیٛاہ بولنا نَکھَس تُل، نہ سا نَکھَس تُل تٔنۍ۔ مجھے کچھ دکھاؤ۔ اوکے۔ پَکھ سا، بَلاے سۭتۍ چھُ اَسہِ گژھُن۔ بہٕ ژٕ ہا چھِ وَن بُڈٕ۔ What is this? کیٛاہ وَنان یہِ؟ دَپان، یہِ کیٛاہ وَنان یہِ؟ What is this? What is this? آ، وَنَس پَنٕنۍ پٲٹھۍ۔ This is a quiet. Is a good getting for casting for دٲمرِس پُتراسٕنۍ دِژٕنۍ نار۔ You bastard! What are you asking? ہے، یہِ کیٛاہ بَلاے راے اَسہِ یارٕ؟ اَسہِ چھِ گۄڈٕ کَلہٕ دادِ دَوا پھٔلۍ پانٛژھ شےٚ کھیٚنۍ۔ اور کچھ دکھاؤ۔ Okay, okay. What is this? یہِ لوہا آستا ہے، اِنگلارن۔ اِنگلارن؟ Yes, yes. What is اِنگلارن؟ کیا ہوتا ہے اِنگلارن؟ وہ شستر کا آستا ہے، یہ نہیں بچتا ہے۔ Okay, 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 you are good, good man, good man. اور کچھ دکھاؤ۔ اور کیا دکھائے گا ان سے؟ What is this? This is a good son. No, no, no. Okay. Okay, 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 okay. Kashmiri, اور کچھ دکھاؤ۔ اوکے۔ ہم پیسہ دے گا، پیسہ۔ Okay, okay. اب ہم چلیں۔ پونٛسہٕ کَتہِ دِیہِ پاگلا، یہِ دِیہِ رۄپیہِ۔ تِم چھِ میٛانہِ۔ اوکے، اوکے، رۄپیہِ۔ چاے چھَنہٕ چیٚنۍ۔ نہ، نہ، ژےٚ دِمَے نہٕ بہٕ کِہیٖنۍ۔ مےٚ تھٲے چَندٕ 30، 40 سُوِتھ۔ Okay, you good, good man, good man. Okay. Okay. Phone آستا کیٛاہ؟ اوے، کیا کشمیری؟ You are چور ہے آپ، کشمیری۔ کیا کر رہے ہیں؟ Okay, okay. ییٚمۍ انگریزن کیٛاہ بہٕ پھٕٹرایہِ زنٛگہٕ، بہٕ بیٚہوٕ وۄنۍ پَتھر۔ اوے، کشمیری، stop, stop. Okay. What is this? What is this? گبو۔ گبو؟ Yes, yes. کیا ہوتا ہے گبو؟ گبو، ژور زنٛگہٕ آستا ہے۔ اس کو کیا کرتا ہے؟ کھاتا ہے۔ کیسے؟ مار کے کھاتا ہے۔ Okay, okay. Okay. ایک چاہیے، ایک۔ ملے گا، ملے گا، آستا ہے۔ قیمت؟ پرائس بولو۔ 50,000 میں ملے گا۔ او، کیا بول رہا ہے؟ ون، ٹو، تھری، ایسے فور، ایسے فائیو۔ 50,000 میں گاڑی خرید لے گا ہم۔ ارے گاڑی کیا؟ مہنگا بیچتا ہے کشمیری۔ 50 کے جی دودھ دیتا ہے دن کا۔ یہ دودھ دیتا ہے؟ یس، یس۔ اس کا تو 10 کے جی وزن ہے تو 50 کے جی دودھ کیسے دے گا؟ ارے بھائی، دودھ دیتا ہے، آستا ہے۔ تَلہٕ أمِس وَن پَنٕنۍ پٲٹھۍ۔ کیسا دودھ دیتا ہے؟ سفید دودھ دیتا ہے، سفید جوس چاہتا ہے۔ چلو اور کچھ دکھاؤ، یہ میرے ساتھ ادھر دینا مجھے، ٹھیک ہے؟ اوکے۔ پیسہ دے نہیں، میں چلتا ہوں۔ اوکے، اوکے۔ لو، لو، پیسہ دے دو۔ پیسہ۔ ٹرانسفر کرے گا۔ یہ کیسا ٹرانسفر کرے گا، اے؟ اور ٹرانسفر یہ 3 لاکھ کا موبائل ہے۔ دَپان چھِ، یہِ چھِ رۄپیَس 30,000 فون، دِ سا واپس۔ 30,000۔ مجھے دو واپس۔ دِ أمِس، اَسہِ کیٛاہ چھِ رۄپیہِ لَچھ چھُ داران۔ او، دے دو نا پیسہ یار، گبو کا بھی پیسہ بقایا ہے۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ، صحت ٹھیٖک، کیٛاہ مسلہٕ چھُ؟ ہے یار، ییٚمۍ انگریزن ہا کھیٚیہِ اَسہِ مٮ۪نٛگہٕ۔ أسۍ حظ چھِ ییٚمۍ پھۄشَکھ کٔرِتھ۔ ہے، ہتا یار، یہِ چھُ میون کسٹمر، یہِ کیٛاہ 3 لاکھ کا موبائل لیا ہے۔ 3 لاکھ کا؟ انہوں نے لوٹا ہے مجھے۔ او، ژےٚ چھےٚ پَے کیٛاہ چھِ وَنان؟ کیٛاہ؟ یہِ چھُ 30 کرورن فون۔ کرورن؟ 30 کرورن ہُنٛد فون۔ یہِ چھُ دَپان 30,000 رۄپیَن فون۔ یہ کتنے کا؟ کرتا ہے تنگ، 3 لاکھ کا ہے۔ 30 کرورن ہُنٛد فون۔ کیٛاہ سا چھُو کران؟ اور کیا کیا لیا؟ انہوں نے پیسہ بھی لے لیا۔ پیسہ کتنا لے لیا؟ انگریزا چھِ وَنان۔ اور پیسہ کتنا لے لیا؟ انہوں نے 50 لاکھ لیا، 20 دن کا۔ 20 دن کا۔ Oh no! انہوں نے لوٹا ہے۔ ہے، یہِ چھُ مےٚ کسٹمر، ہے، ژٕ کیٛاہ گٔے؟ ہے، یہِ چھُ مےٚ کسٹمر، ژےٚ پَے کوٗتاہ چھُ وَنان؟ ژےٚ چھےٚ مےٚ نِمٕتۍ 70 کرور۔ ہے، یہِ چھُ مےٚ اَکھ چکر أمۍ سۭتۍ ٹارَس سۭتۍ۔ اَکھ گوٚو ٹار، بیٚیہِ گوٚو اَفزَن ہُنٛد بَب۔ بولتا ہے، جھوٹ بول رہا۔ پیسہ دلا دے۔ پیسہ دیں گے، پیسہ دیں گے واپس۔ أمِس دِیِو واپس پونٛسہٕ یارٕ۔ لے لو اپنا موبائل پہلا۔ Thank you, thank you. پیسہ دے دو اس کا، پیسہ دے۔ ہے، زَن ہا چھِ اَکھ گانٛدرے کھیوٚمُت، گۄڈٕ بوزُو کَتھ۔ ہے، ییٚمِس آسہِ پونٛسہٕ بقایا، یا چھِ انگریز، أمۍ آسہِ کھالنٲوِتھ نَکھَس۔ بیٚیہِ چھا وَنان اَسہِ جھوٹ بول رہا ہے، جھوٹ بول رہا ہے۔ یہ بولتا ہے پیسہ نہیں دیا، کچھ پیسہ نہیں دیا۔ پیسہ دیا، ٹرانسفر کیا، اس کو سمجھ نہیں آتا، وہ ٹرانسفر کیا۔ وَنان چھِ، ژےٚ چھُ مےٚ کوٚرمُت اکاؤنٹس ٹرانسفر۔ وۄنۍ ییٚلہِ نہٕ اکاؤنٹ نمبر نیوٗ تہٕ تہِ کیٛاہ، أمۍ کیٛاہ ہوٲیی چلاوان اکاؤنٹ؟ بولتا ہے اکاؤنٹ نمبر نہیں لیا۔ اکاؤنٹ نمبر لیا نا، پیسہ ٹرانسفر سکین کیا، سکین۔ سکین، تمہارے پاس کوئی ڈاٹا ثبوت وبوت ہے؟ نا، چلو دکھاتے ہیں، چلو۔ ادھر ہے نا، موبائل میں ہوگا نا، موبائل میں ہوگا نا۔ ساتھ دکھاتا ہے۔ موبائل میں ہوگا نا، موبائل میں۔ موبائل میں ہے۔ سکرین شاٹ دکھاؤ، سکرین شاٹ۔ یہ ہے نا، یہ۔ ذرا میں بھی دیکھوں گا، پاس ورڈ کیا ہے، پاس ورڈ؟ پاس ورڈ 562۔ 562۔ ہے، یہِ کیٛاہ چھُے نا؟ ہے یار، ژٕ کیٛاہ گٔے؟ یہِ کیٛاہ چھُے نا؟ نا کٔرمٕتۍ یار؟ کیٛاہ چھُ ترٛوومُت؟ ہے، یہِ کیٛاہ چھُے نا ترٛٲومٕتۍ؟ کیٛاہ چھُن ترٛوومُت؟ 330,000 ہا چھے ترٛٲومٕتۍ۔ ترٛوومُت کیٛاہ چھُ؟ 330,000۔ ہے، ترٛوومُت کیٛاہ چھُ؟ پونٛسہٕ ہا چھِ رۄپیہِ۔ پونٛسہٕ ہا، پونٛسہٕ۔ ہے، پونٛسَن کیٛاہ چھِ کران؟ اَسہِ دِن رۄپیہِ۔ ادا بیٚیہِ وَنتا اَکھ کَتھ، وۄنۍ کوتاہ چھُ زینُن ژےٚ یار؟ کَتھ؟ کتنا دن ہو گیا یہاں پہ؟ 20 دن کا 50 لاکھ انہوں نے مجھے لوٹا ہے۔ 20 دن کا؟ میرے پاس گھر جانے کا پیسہ بھی نہیں ہے۔ ہے، ژٕ کیٛاہ سا روز؟ کیٛاہ وَنان؟ اِنصاف کٔرِو سا۔ کیٛاہ چھِ وَنان؟ اِنصاف، یوٗت نہ سا گژھِ نہٕ ظُلُم کَرُن۔ اَسہِ کیٛاہ کوٚر؟ ظُلُم تہِ چھِ حدس تام۔ ہے، اَسہِ کُس ظُلُم کوٚر؟ ہے، مےٚ وُچھ نہٕ، اَسہِ تُل یارٕ پَکنٲے پَکنٲے، مےٚ بوٗٹَس کیٛاہ حالت گٔے؟ اے، وہ یہ کیا بولتا ہے؟ یہ اپنی بھاشا بولتا ہے، تو اپنا بھاشا بولتا ہے۔ اب چلو ادھر دیکھتا ہے، چلو۔ چلو نا، یہیں پہ کچھ کرو نا۔ یہ تو فون میں چلتا ہے۔ او، چلو، میں چلتا ہے۔ چلو، اے، وۄنۍ کیٛاہ سا چھُ کرُن؟ کیٛاہ؟ ژٕ چھُکھ مےٚ بلاے 3 لَچھ ہسا چھِ۔ ہے، مےٚ گوٚو ؤری أمِس سۭتۍ۔ ہے، 3 لَچھ ہسا چھِ ٹھیٖک، ژےٚ بہٕ ہسا دِمہٕ۔ 3 لَچھ ہسا چھِ ٹھیٖک۔ مےٚ کیٛاہ گژھِ یار پونٛسہٕ؟ ہے، بس بلاے ژھٕنُس سا بہٕ۔ ہے، نہ۔ کیٛاہ سا چھِ غلطی؟ پولیس کے پاس جاتا ہے، ٹھیک ہے؟ او نہیں بھائی، پولیس کے پاس جانے کا کوئی مقصد نہیں رہے گا آپ کو۔ یہ ڈاکو ہے نا، بڑا ڈاکو، یہ بھاگتا ہے۔ اچھا، میں چلاؤں؟ ہاں؟ میں چلتا ہوں۔ آپ چلو، میں اس کے ساتھ خود ہی بات کروں گا۔ ٹھیک ہے، ٹھیک ہے۔